اسلام علیکم دوستو، امید چھے زِ تُہۍ سٲری ٲسِو ٹھیٖک پٲٹھۍ اصل پٲٹھۍ۔ دوستو، یتھ ویڈیوس منٛز کرو أسۍ کتھ أکِس کورِ متعلق یۄس 12th کلاسس ٲس فسٹ آمٕژ، ییٚمِس زن ناو چھُ روسا پرویز، تہٕ پتہٕ اوسُکھ أمِس انٹرویو ہیوٚتمُت، یتھ انٹرویوس منٛز نہٕ أمِس کلس پٮ۪ٹھ اوس دُپٹہ کِہیٖنۍ، تہٕ تمہِ کِنۍ آیہِ أمِس واریاہ بیڈ کومینٹس سوشل میڈیاہس پٮ۪ٹھ۔ أمۍ کیاہ ووٚن اتھ متعلق، گۄڈٕ وٕچھو أسۍ یتھ ویڈیوس منٛز، پتہٕ کرو أسۍ برونٛہہ کُن کتھ۔ میرا بس ایک چیز میں مانتی ہوں کہ حجاب کسی کی ریلیجس یہ ڈیفائن نہیں کرتا۔ مطلب میں بھی ایسا ہے کہ میں خدا سے زیادہ محبت کرتی ہوں ان لوگوں سے، اینڈ میں مجھے تو حجاب آبویسلی لگانا ہے، بٹ میں یہ چاہتی ہوں کہ میں حجاب تب لگاؤں جب میں پورا عمل اس پہ کروں، یہ نہیں کہ میں نام کی حجابی بنوں۔ میں یہ چاہتی ہوں کہ میں جب حجاب لگاؤں تب میں اس پہ پورا عمل کروں، تب میں اس کے لائق بنوں، میں نمازیں پڑھنا سٹارٹ کروں، پانچ وقت نمازیں پڑھوں، میں ویسے ہی کام کروں، میں ایسے حجاب نہیں لگانا چاہتی۔ جو یہ ٹرولنگ ہوئی، اس پر تو آپ کا کیا کہنا ہے؟ اس پر مجھے دیکھیے، مجھے فرق نہیں پڑتا مجھے کون ٹرول کر رہا ہے کون نہیں، کیونکہ وہاں پہ اگر 40% لوگ میرے کو ٹرول کر رہے ہیں، 60% ایسے بھی ہیں جو مجھے سپورٹ کر رہے ہیں، اینڈ آئی ایم ریئلی تھینک فل ان لوگوں کا۔ تو ٹرولنگ کے لوگوں کے لیے آپ کی کیا میسج ہے؟ میں کچھ نہیں ان کو کہنا چاہتی ہوں، ان کو بس میں یہ کہنا چاہتی ہوں کہ مجھے آبویسلی حجاب لگانا ہے، حجاب ہمارا رائٹ ہے، حجاب ہمیں ضروری لگانا ہے، بٹ میں یہ چاہتی ہوں کہ میں حجاب تب لگاؤں جب میں اس کے لائق بنوں۔ تو اسہِ چھِ یہِ ویڈیو کِلِپ وٕچھمٕژ، تہٕ ویڈیو کِلپہِ منٛز وٕچھو تۄہہِ زِ روسا پرویز یۄس چھےٚ، یہِ چھےٚ وَنان زِ بہٕ ہَسا لاگہٕ حِجاب، مگر ییٚلہِ بہٕ تَتھ لایق گۄڈٕ بَنہٕ۔ تُہُنٛد کیٛاہ وَنُن چھُ اَتھ ویٖڈیوَس مُتعلِق؟ پَنٕنۍ راے ؤنۍزیو کوٚمٮ۪نٛٹَن منٛز۔ اگر نہٕ چَنَل آسیو سَبسکرٛایب کٔرمٕژ، چَنَل کٔرۍزیو سَبسکرٛایب۔ أسۍ مِلو بیٚیِس نٔیِس ویٖڈیوَس منٛز۔ توٚتانۍ، اللہ حافِظ۔